غفر له ما تقدم من ذنبه. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا وجلاء أحزاننا وذهاب همومنا وغمومنا. اللهم أعتق رقابنا ورقاب آبائنا وأمهاتنا وإخواننا من النار. اللهم أحسن عاقبتنا في الأمور كلها وأجرنا من خزي الدنيا وعذاب الآخرة. اللهم اكفني بحلالك عن حرامك واغنني بفضلك عمن سواك. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمين يا رب العالمين. مدیٖنٕچ وَتھ کٔرٕم آسان خۄدایا، مےٚ پانَس کُن کٔرٕم مٲیِل خۄدایا۔ مدیٖنٕچ وَتھ کٔرٕم آسان خۄدایا، مےٚ پانَس کُن کٔرٕم مٲیِل خۄدایا۔ مےٚ چٲنی آش چھم آمُت بہٕ سٲیِل، مےٚ چٲنی آش چھم آمُت بہٕ سٲیِل، مےٚ کر حاجت روا پانے خۄدایا۔ مےٚ چھم ژےٚ پٮ۪ٹھ ہمیشہ وۄمید تھٲومٕژ، مےٚ چھم ژےٚ پٮ۪ٹھ ہمیشہ وۄمید تھٲومٕژ، مےٚ کر آسان سٲری مُشکِل خۄدایا۔ مےٚ چھم ژےٚ پٮ۪ٹھ ہمیشہ وۄمید تھٲومٕژ، مےٚ کر آسان سٲری مُشکِل خۄدایا۔ مےٚ چھُکھ خالق تہٕ مالک بیٚیہِ دۄن جہانن، مےٚ کر آباد دۄشوَے عالم خۄدایا۔ منتظر چھُے کران ژےٚ زار پارا، منتظر چھُے کران ژےٚ زار پارا، مےٚ جنتس منٛز کٔرٕم دٲخل خۄدایا۔ مدیٖنٕچ وَتھ کٔرٕم آسان خۄدایا، مےٚ پانَس کُن کٔرٕم مٲیِل خۄدایا۔ واجب الاحترام صدر ضلع محترم و مکرم محمد رمضان گنایی صٲب حفظہ اللہ، استاد محترم فضیلت الشیخ شائق احمد ملک المدنی حفظہ اللہ، دیگر علماء کرام، نظماء جمعیت اہل الحدیث ضلع کلگام، اللہ تعالیٰ سٕنٛز چھِ تعریف شروعس اندر حمد، بجر تھزر، کبریٲیی، بڑٲیی، حق لایق تہٕ زیبا حضرت رب العالمین جل شانہ جل ذکرہ اس حق۔ درود و سلام ٲسِن بر ذات مقدس مطہر محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم سٕنٛدِ ذاتِ اقدسس حق۔ اللہ تعالیٰ سٕنٛدِ فضل و کرمہٕ سۭتۍ چھِ وٕنکٮ۪س أسۍ عظیٖم جایہِ، یاد حض تھٲیزیو، عظیٖم جایہِ، یعنی مسجد اندر، عظیٖم ایامن اندر، عظیٖم جایہِ، عظیٖم ایامن اندر، عظیٖم رشتس تحت، عظیٖم مقصد خٲطرٕ جمع۔ اگر اسہِ ماہِ رمضانٕچ عظمتس پٮ۪ٹھ کتھ کرو، گھنٹہٕ چھُ واریاہ تمہِ خٲطرٕ قلیٖل، اور بہٕ طالب علم ہٮ۪کہٕ نہٕ کم قلیٖل وقتس اندر امہِ مضموٗنٕچ لب کُشٲیی تۄہہِ برونٛہہ کنہِ کٔرِتھ کینٛہہ۔ پننیو کمزور الفاظو، اگر مےٚ کُنہِ جایہِ کمزوری کوتٲہی روزِ، تُہۍ سٲری چھِ حساس، تُہۍ کٔرۍزیو درگُزر، درگُزر کرِ حضرت اللہ جل شانہ جل ذکرہ۔ عظیٖم مجلس اندر چھِ أسۍ جمع، مُدعا چھِ زٕ چیٖز، یاد حض تھٲیزیو۔ اللہ تعالیٰ سٕنٛز رضا چھِ اَسہِ مطلوب، یۄس سانہِ عملہِ ہٕنٛز بیس تہٕ بُنیاد چھِ۔ ان اللہ لا یقبل العمل، بے شک چھُنہٕ کانٛہہ عمل کران قبوٗل حضرت اللہ یس نہٕ خٲلص آسہِ کہنٛدِ رضا خٲطرٕ، حضرت رب۔ اور سٲنۍ پرٛٮ۪تھ کانٛہہ عمل گژھِ أتھۍ تناظرس اندر آسٕنۍ۔ ہرگاہ نہٕ اسہِ رضا روٗز مطلوب، تیٚلہِ ہیٚکہِ سٲنۍ عبادت شرکیہن اندر گٔژھِتھ، شرکس اندر مبتلا گٔژھِتھ۔ اوے چھِ زٕ چیٖز عبادتس اندر ملحوظ نظر تھاوٕنۍ، عملہِ اندر ملحوظ نظر تھاوٕنۍ۔ اکھ گوٚو یہِ حض یہِ رضامندی خٲلص اللہ تعالیٰ سٕنٛدِ خٲطرٕ، رۄب سٕنٛدِ رضا خٲطرٕ۔ دوٚیِم چیٖز گژھِ اتھ اندر ضروٗر لازم تہٕ ملزوٗم آسُن، سُہ گوٚو اتباع محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم۔ حمد و ثنا، درود سلام پتہٕ چھُ میانہِ خٲطرٕ مضموٗن ییٚتٮ۪ن چُننہٕ آمُت فضائل ماہ رمضان، ییٚمِچ أسۍ فضیلت تہٕ عظمت سمجھنہٕ خٲطرٕ یہِ آیہِ مبارک چھِ بار بار تلاوت کران، یہِ مےٚ آغازس اندر کوٚر عرض، یا ایھا الذین آمنوا، اے ایمان انن والیو۔ اتٮ۪ن چھُ خاص ناد۔ کینٛژن جاین ووٚن رب العالمینن یا ایھا الناس اعبدوا، کینٛژن جاین ووٚن رب العالمینن یا ایھا الناس قد جاءتکم موعظۃ من ربکم وشفاء لما فی الصدور وہدی ورحمۃ للمؤمنین۔ کینٛژن جاین کوٚر رب العالمینن بیان یا ایھا الناس اتقوا، سُہ چھُ سارنٕے لوٗکن آلو۔ مگر یُس یہِ آلو چھُ، یہِ چھُ خٲلص تِمن خٲطرٕ یِمو کیٛاہ آسہِ اوٚنمُت۔ گوٚو اتٮ۪ن چھُ ضروٗری، روزن اندر چھُ گۄڈٕنیُک سوال، مسٹ سوال، سُہ گوٚو ایمان آسُن حض۔ یاد حض تھٲیزیو۔ کیازِ گۄڈٕ چھُ رۄب کران بیان تِمن یِمن پٮ۪ٹھ یہِ کٲم چھُ تراوان پروردگار۔ تتھ اندر چھُ گۄڈٕ رۄب فرماوان، یا ایھا الذین آمنوا، اے ایمان انن والیو، کتب علیکم الصیام، تۄہہِ پٮ۪ٹھ آیہِ ماہِ صیام چہِ روزٕ فرض کرنہٕ، کما کتب علی الذین من قبلکم، یِتھ کٲٹھۍ پٔتمٮ۪ن لُکن پٮ۪ٹھ آسہٕ روزٕ فرض کرنہٕ آمژٕ، اور تۄہہِ چھِ یِم روزٕ تھاونہِ۔ وجہ غرض لعلکم تتقون، تاکہ تُہۍ بٔنِو تقوی گزار تہٕ پرہیزگار یا رسول اللہ صلی اللہ علیہ وآلہ وسلم۔ اور گوٚو گۄڈٕنِچ بُنیاد چھِ ماہِ رمضانس، سُہ گوٚو ایمان۔ اوے فرمو حدیث مبارکہ کہِ حوالہٕ رسول اکرمن صلی اللہ علیہ وآلہ وسلم فرموکھ، من صام رمضان، ییٚمۍ شخصن ماہِ رمضان چہِ روزٕ تھاے ایمانو، گۄڈٕنیُک الفاظ ایمانو، گوٚو ایمان چھُ گۄڈٕنیتھ مسٹ روزو خٲطرٕ۔ اکھ انسان چھُ روزان روزدار، أمِس چھُ آسان فیٹس حض۔ یہِ چھُ دپان، بہٕ حض چھُس، ہُتھ تہِ چھُس نہٕ بہٕ کہن رٮ۪تن دۄہلہِ ہُنٛد کھٮ۪وان، وۄنۍ کیٛاہ گژھِ مےٚ ییٚمہِ رٮ۪تہٕ سۭتۍ؟ اتھ ونہٕ بہٕ أمۍ تھایہِ ایمان سان روزٕ؟ نہ۔ اور بیٛاکھ صاحب چھُ گرس اندر آسان، اتھ گرس اندر چھِ ژور بٲژ آسان، ژورو اندر چھِ ترٛےٚ روزان روزدار۔ اکھ چھُ یِمو اندر آسان یُس نہٕ روزدر اوس روزان، مگر پتہٕ چھُ یہِ روزان امہِ موٗجوٗب زِ ترٛےٚ چھِ روزدر، وۄنۍ روزٕ بہٕ تہِ یِمنٕے سۭتۍ۔ یہِ چھا ایمان؟ یہِ چھا قابل قبول؟ اوے فرمو محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم، فرموکھ ایمانو گۄڈنیُک جُز سُہ گژھِ آسُن ایمان۔ أسۍ گژھو روزدر روزٕنۍ، أسۍ گژھو یہِ زٲنِتھ روزٕنۍ کہِ یِم روزٕ چھِ اَسہِ پٮ۪ٹھ فرض کٔرمٕژ حضرت اللہ جل شانہ جل ذکرہ۔ و احتسابا، اور بیٚیہِ روٗدۍ احتساب کران، ایمان تہٕ احتساب سان تھایکھ روزٕ۔ غفر لہ ما تقدم، کیازِ یہِ چھُ سُہ ماہ رمضان، یہِ چھُ سُہ ماہ رمضان، ییٚمہِ ماہ رمضان کِس فضیلتس اندر أسۍ وٕچھو، یتھ کۭژاہ فضیلت کٔر بیان حضرت رسول اکرم صلی اللہ علیہ وسلم۔ یہِ چھُ سُہ ماہ رمضان یتھ متعلق شائق صٲبن کوٚر اشارٕ زِ یتھ اندر أکِس رٲژ اندر قرآن مجید گوٚو نٲزِل۔ لیلۃ القدر خیر من الف شہر۔ یہِ چھِ سۄ راتھ یۄس راتھ ویژھنٲو قرآن مجیدن۔ اور یہِ چھُ سُہ قرآن ییٚمہِ سۭتۍ عظمت آیہِ بخشنہٕ ماہ رمضانس۔ یہِ چھُ سُے ماہ رمضان یتھ ماہ رمضانس اندر تمام آسمٲنی کتابن ہُنٛد بالخصوص قرآن مجیدُک نزول کوٚر حضرت اللہ جل شانہ جل ذکرہ۔ اور یہِ چھُ سُہ ماہ رمضان ییٚمہِ ماہ رمضانس متعلق بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم، فرموک، یہِ چھُ سُے ماہ رمضان، ییٚمہِ ماہ رمضان، یتھ ماہ رمضانس اندر ہر دۄہ صُبحن، ہر رٲژ اندر واریاہن گردنن آزاد کرن از نارِ جہنم پروردگار۔ یہِ چھُ سُہ ماہ رمضان، شہر رمضان الذي أنزل فيه القرآن هدى للناس وبينات من الهدى والفرقان۔ یہِ چھُ سُے رٮ۪تھ یا رسول اللہ صلی اللہ علیہ وسلم، یتھ رٮ۪تس اندر أسۍ قرآن کوٚر نٲزِل۔ یہِ چھُ سُے رٮ۪تھ یتھ رٮ۪تس اندر قرآن نٲزِل سپدیو، هدى للناس، لُکن ہٕنٛدِ ہدایت خٲطرٕ، وبينات من الهدى والفرقان، تاکہ قرآن بنہِ یِمن حقس تہٕ باطلس درمیان فرق کرن وول بٔنِتھ یا رسول اللہ۔ اور یہِ ماہ رمضان، یتھ کۭژاہ فضیلت کٔر بیان رسول اکرمن صلی اللہ علیہ وسلم۔ اذا كان اول ليلة من شهر رمضان، فرمووُکھ یتھ ماہ رمضانس کۭژاہ فضیلت میانیو صحابو، ییٚلہِ ماہ رمضانٕچ گۄڈٕنِچی رات آسان، صفدت الشياطين ومردة الجن۔ اکھ چھُ شیطانن بند کران پروردگار، ومردة الجن، یِم جِن آسن، سرکش جِن آسن، یِمن کران قٲد حضرت اللہ۔ وغلقت ابواب النار، اور جہنمٕکۍ دروازٕ چھُ بند کران حضرت اللہ جل شانہ۔ یہِ چھَنہٕ ماہ رمضانس عظمت تیٚلہِ کیٛاہ؟ یہِ چھَنہٕ ماہ رمضانس فضیلت تیٚلہِ کیٛاہ؟ جہنمٕکۍ دروازٕ بند کرن پروردگار، فلم یفتح منها باب، کانٛہہ دروازٕ چھُنہٕ یَلہٕ ترٛاوان، کانٛہہ دروازٕ چھُنہٕ یَلہٕ یِوان ترٛاونہٕ۔ یہِ چھُ اُمتس بیان کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ چھَنہٕ عظمت، تیٚلہِ کیٛاہ چھُ؟ فرمووُکھ میٛانیو صحابو، وفتحت أبواب الجنة فلم يغلق منها باب۔ یتھ ماہِ رمضانس اندر جنتٕکۍ دروازٕ یلہٕ تراون پروردگار، یتھ ماہِ رمضانس اندر جنتٕکۍ دروازٕ یلہٕ یِوان تراونہٕ، کانٛہہ دروازٕ نہٕ بنٛد یِوان کرنہٕ میانیو صحابو۔ یہِ چھُ سُے ماہِ رمضان، یتھ ماہِ رمضانس متعلق سنن نسائی کتاب الصیام گواہ بیان اوس کران پننٮ۪ن اُمتین محمد رسول اللہ صلی اللہ علیہ وسلم، آتاکم رمضان، ہے رمضان چھُ یِنہٕ وول میانیو صحابو، شہر مبارک فرض اللہ عز وجل علیکم صیامہ۔ رٮ۪تھ چھُ یِنہٕ وول، یُس بابرکت وول رٮ۪تھ، ییٚمہِ رٮ۪تہٕ چہِ، یَتھ رٮ۪تس اندر تۄہہِ پٮ۪ٹھ روزٕ کرِ فرض حضرت اللہ جل شانہ جل ذکرہ۔ اور یہِ چھُ اعزاز ماہِ رمضانس، یہِ چھِ فضیلت ماہِ رمضانس۔ یہِ چھَنہٕ عظمت، تیٚلہِ کیٛاہ چھُ؟ بیان فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ یُتُے یوت نہٕ کینٛہہ، بلکہ وینادی مناد، فرمووُکھ اکھ ناد دِنہٕ وول، اکھ منادی چھُ ناد دِوان، اکھ آواز دِنہٕ وول چھُ آواز دِوان، یا باغی الخیر اقبل، اے خٲر کیو طلبگارو، اے خٲر ژھانڈن والیو، اے خٲر کیو طلبگارو، گٔژھِو روٗزِو تیار، گٔژھِو روٗزِو نیکین اندر وۄنۍ جلدی کران۔ یہِ چھُ کٕہٕنٛدِ خٲطرٕ۔ اوے چھُ علماء ونان، یہِ چھُ موسمِ بہار نیکین ہُنٛد۔ یہِ کۄس؟ یہِ ماہِ رمضان، یتھ اندر چھُ انسان کماوان۔ کیازِ وُنہِ اوس ییٚتٮ۪ن ذکر گژھان، یِہوٚے سنن نسائی کتاب الصیام چھِ گواہ۔ بیان فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، عظمت رمضان کیٛاہ گوٚو مسلمانو؟ بیان فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، فرمو کُنہِ عملہِ چھُ کانٛہہ انسان سٕنٛز عمل چھِ کانٛہہ کہیا گناہ بڑاونہٕ یِوان، کانٛہہ عمل چھِ 10 عملن برابر، کانٛہہ نیکی 10 نیکین برابر، حتیٰ کہ 700 نیکین تام چھِ بڑاونہٕ یِوان۔ مگر ماہِ رمضان چھِ روزے یوت چھِ تِم روزٕ، یِم روزٕ چھِ میانہِ خٲطرٕ، وانا اجزی بہ، یِمن ہُنٛد باجر تہِ پانے دِمہٕ یا رسول اللہ صلی اللہ علیہ وسلم۔ حدیث قدسی کہِ حوالہٕ بیان آمُت کرنہٕ، وانا اجزی بہ، یِم چھِ میانہِ خٲطرٕ، یِہُنٛد اجر چھُ میانے دربار یا رسول اللہ صلی اللہ علیہ وسلم۔ کیازِ کم قلیل تعدادس اندر چھِ یارِ پوٗرِس اندر مسلمان، واریاہ آسن واریاہ مُدا، یتھ اندر مےٚ محترم پنٕنۍ عبدالرقیب صٲب بیمار، رب کٔرِن یِمن شفا، ربا حٲضِر بیمارن شفا، ربا لۄکٹٮ۪ن بیمارن شفا، آمین یا رب العالمین۔ یِم چھِ میانہِ خٲطرٕ، کیازِ یہِ بندٕ ییٚلہِ صُبحٲے نِندرِ چھُ وۄتھان، سحر کھٮ۪نہٕ کہِ غرضہٕ چھُ وۄتھان، اور ییٚلہِ یہِ وضو بناوان، وضو بناونہٕ پتہٕ چھُ سحری اندر گژھان شرکت کران، مگر طلوع فجر چھُ گژھان، یہِ چھُ پنُن یہِ کھیوٚن چیوٚن بنٛد کران، مگر وجہ چھُس آسان، یہِ چھُ رُکٲیِتھ آسان تھوٚومُت ذاتِ ذوالجلال حضرت اللہ جل شانہ۔ ماہِ رمضانس کیٛاہ عظمت، ماہِ رمضانس کیٛاہ عظمت۔ ویا باغی الشر اقصر۔ ماہِ رمضانٕچ عظمت کیٛاہ؟ یِہوٚے مُنٲدی دِوان ناد، اے خطا کارو، اے گۄناہ گارو، اے عیب دارو، وۄنۍ بٔنۍ زِ ماہِ رمضانس ہنا پنُن قدم پتھ رٹن وول، وۄنۍ کٔرۍ زِ ماہِ رمضانس پاس و لحاظ۔ کتھ کرکھ پاس و لحاظ؟ ماہِ رمضانس کٔرۍ زِ پاس و لحاظ۔ ییٚتہِ چھا ماہِ رمضانس پاس و لحاظ گژھان؟ گژھان چھا؟ ماہِ رمضانس چھا پاس و لحاظ گژھان؟ کٕہٕنۍ چھُنہٕ ماہِ رمضانس پاس و لحاظ کران۔ دپان، از چھُ 1444 ہجری ہٕنٛدِس 2023 کِس صیامُک 11ہِم روزٕ۔ رب کٔرِن یِم 11وے دۄہ تۄہہِ تہٕ مےٚ قبوٗل پروردگار۔ رب ہٲیِن یِمن ہُنٛد بہار۔ آمین یا رب العالمین۔ دَپان مسجدن گٔے بھیٖڑ کم، گٔیا؟ مسجدن ہیٚژٕن بھیٖڑ کم گژھٕنۍ، وۄنۍ آسہِ جمعہ برٛٮ۪سوار بھیٖڑ زیادٕ۔ وۄنۍ چھُنہٕ دَرنٕے کٔشیٖرِ ہُنٛد نوجوان روزدار۔ کاش ژےٚ عظمت آسی پتہ، یہِ چھُ سُے صیام ژےٚ تہٕ مےٚ پٮ۪ٹھ وٕنکٮ۪ن سایہِ فِگن، یتھ صیامس متعلق بیان فرمو محمد رسول اللہ صلی اللہ علیہ وسلم۔ یتھ متعلق بیان فرموکھ، ییٚلہِ اکھ انسان چھُ روزدر آسان اور روزدری ہٕنٛدِس حالتس اندر چھُ ٲسس اندر مُشُک آسان، بدبو آسان۔ یُس لُکھ چھِ دپان، یہِ چھُ بدبو، سانٮ۪ن الفاظن اندر یہِ چھُ ٲسس مُشُک یِوان، مگر بیان فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، یہِ بدبو چون چھُ، یہِ بدبو چون چھُ مُشکہٕ کھۄتہٕ، کستوٗری کھۄتہٕ پسند ذاتِ ذوالجلال حضرت اللہ جل شانہ۔ اور یہِ چھُ سُہ ماہِ رمضان، یتھ ماہِ رمضانس متعلق تُہۍ وٕچھِو بنن وٲلۍ راوی حضرت ابو ہریرہ رضی اللہ تعالیٰ عنہ۔ دپان دۄہا بنیو، اعرابی اکھ آو در خدمت محمد رسول اللہ صلی اللہ علیہ وآلہ۔ اعرابی آو۔ عظمت حض، ماہِ رمضانس کیٛاہ عظمت، ماہِ رمضانس کیٛاہ فضیلت، ماہِ رمضانس کیٛاہ شرف، ماہِ رمضانس کیٛاہ افادیت بیان کٔرمٕژ رسول اکرمن صلی اللہ علیہ وآلہ وسلم۔ فرمووُکھ، اعرابی آو، دوٚپُن، مےٚ وَن تہٕ تِژھ کانٛہہ عمل، یۄس عمل کرنہٕ سۭتۍ بہٕ دٲخلِ جنت گژھٕ یا رسول اللہ صلی اللہ علیہ وسلم، ییٚمہِ سۭتۍ بہٕ کوٚت گژھٕ دٲخل؟ آز چھِ أسۍ تہِ آمٕتۍ دوٗریو علاقو پٮ۪ٹھ، آمٕتۍ چھا؟ دوٗریو علاقو پٮ۪ٹھ آے، نزدیٖک پٮ۪ٹھ آے یتھ مجلسہِ اندر۔ سون فاینل ٹارگیٹ کیٛاہ چھُ؟ اَسہِ گژھِ جنت دیُن پروردگار، انشاءاللہ کرِ عطا حضرت رب العالمین جل شانہ جل ذکرہ۔ کیٛاہ فرموس؟ فرموس، ژٕ چھُکھ جنت ژھانڈنہِ آمُت، تعبد اللہ لا تشرک بہ شیئا۔ عمل چھُکھ ژھانڈان، عمل چھُکھ یژھان کرٕنۍ، ییٚمہِ سۭتۍ جنت دی پروردگار۔ عبادت کٔرزِ پننِس أکِس رب العالمینس، تس ٹھہرٲوزِ نہٕ عبادتن اندر کانٛہہ شریٖک۔ گۄڈٕنیتھ چھُ شرکس دُدکار تہٕ پھٹکار در دربارِ حضرت جل شانہ جل ذکرہ۔ اور ییٚلہِ تہِ کانٛہہ آو، اکثر روٗدۍ یِم سوال زِ اللہ تعالیٰ سٕنٛدِس عبادتس اندر بٔنۍزیو نہٕ شرک کرن وول۔ اگر از تہِ مسلمان روزدار آسہِ، اگر از تہِ قیام اللیل آسہِ کران، اگر از تہِ قرآن مجید ورد زبان آسہِ، پتہٕ آسٮ۪س شرکٕچ بوٗ، پتہٕ آسہِ کران أمِس نِش انسان شرک محسوٗس، یہِ عمل کرِ سا قبوٗل پروردگار؟ مےٚ کوٚر گۄڈَے عرض، ان اللہ لا یقبل العمل، کیٛاہ کرٮ۪س نہٕ یہِ عمل قبوٗل حضرت رب ال، یس نہٕ آسہِ الا من خالص، سوائے سُہ عمل یس خالص آسہِ کَمہِ خٲطرٕ؟ حضرت اللہ۔ امیُک اوس اوے بار بار تاکید کران محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم۔ فرموس، ربس کٔرزِ عبادت، تتھ اندر ٹھہرٲوزٮ۪س نہٕ شریٖک۔ وتقیم الصلاة المکتوبة۔ بیٚیہِ بٔنۍزِ فرض پوٗرٕ کرن وول، بیٚیہِ بٔنۍزِ رۄبہٕ سٕنٛدِ فرض پوٗرٕ کرن وول، فرض نماز بٔنۍزِ پوٗرٕ قٲیِم کرن وول۔ وتؤدي الزكاة المفروضة۔ بیٚیہِ بٔنۍزِ فرض زکوٰۃ عطا کرن وول۔ کیازِ صحیح مسلم کتاب الایمان گواہ بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، بني الإسلام على خمس۔ اسلامٕچ بُنیاد چھِ پانٛژن چیٖزن پٮ۪ٹھ۔ پِلٲرٕس آف اسلام چھِ پانٛژھ۔ تتھ اندر ییٚتہِ اکھ چھُ اللہ تعالیٰ سٕنٛدِ کلمہ حقُک کرُن اقرار، دۄہس تہٕ راتس اندر پانٛژھ نماز کرٕنۍ ادا۔ ترٛیٚیِم آو تتہِ تہِ وننہٕ، ژٕ بٔنۍ زِ زکوٰۃ دِنہٕ وول۔ اوے چھِنہ جمع، جمع چھِنہ اوے۔ از کرو یہِ پِلر مضبوٗط انشاءاللہ، کروا؟ امہِ خٲطرٕ چھِ از ضروٗرت دارالعلوم الاثریہ پاری گام خٲطرٕ، یہِ حظ یہِ نفری، یِم امہِ خٲطرٕ سادن وٲلۍ بنن۔ کتھ بُنیادس پٮ۪ٹھ؟ وتعاونوا علی البر والتقوی ولا تعاونوا علی الاثم والعدوان۔ امہِ کِسٕے تناظرس اندر ییٚمیُک اشارٕ سپدیو، اور ییٚتہِ ترٛےٚ پِلر چھِ، ییٚتہِ ترٛےٚ پِلر چھِ اسلامس، تتہِ چھُ ژوٗرِم پِلر، سُہ گوٚو یہِ حظ یہِ ماہِ رمضان چہِ روزٕ تھاونہِ، تتہِ چھُ پوٗنٛژِم پِلر، سُہ گوٚو زکوٰۃ ادا کرُن۔ ییٚتہِ چھا زکوٰۃ دِوان؟ اگر بہٕ تُہنٛدِ یارِ پورِچ حالات ونہٕ، زیادٕ دوٗر نہٕ کینٛہہ، تُہنٛدِس یارِ پوٗرِس سۭتی چھِ علاقہٕ، علاقے مُنت گۄفن، ییٚتہِ واریاہ زیادٕ حساس لُکھ چھِ اللہ تعالیٰ ہن کٔرمٕتۍ، یِمن واریاہ زیادٕ مال کوٚرمُت رۄبِ کائناتن عطا، کٔرنو تۄہہِ تہِ عطا حضرت رب العالمین۔ أسۍ چھِ تیٖتیٛاہ فاروٲڈ اسلامس اندر، أسۍ چھِ تیٖتیٛاہ دٲنِش تہِ اسلامس اندر۔ تتہِ پرٛژھاو أکِس صاحبس اسہِ، اسہِ دپیاوُس، "ژٕ کوٗتاہ چھُکھ زکوٰۃ دِوان؟" پیٹہِ آسہٕ تٔمِس کمٕے وژھمٕژ، 2900۔ اسہِ دوٚپُس، "ژےٚ کوٗتاہ دِتُتھ زکوٰۃ؟" دوٚپُن، "مےٚ چھَنہٕ پتہ کینٛہہ، البتہ ییٚتٮ۪ن چھُ اسہِ مولوی صٲب اکھ، سُہ چھُ دِوان 100 پیٹٮ۪س 10 پیٹہِ۔ سُہ چھُ دِوان 100 پیٹس۔" ییٚمِس ییٚتہِ مال کوٚرمُت عطا رۄبِ کائناتن، تٔمِس چھَنہٕ یہِ اسلامُک جُزٕے زن سمجھ یِوان، اما زکوٰۃ چھا دیُن کِنہٕ؟ یاد حظ تھٲیزیو، یہِ اسلامُک جُز چھُ کیٛاہ؟ رۄب فرماوان، ییٚلہِ مےٚ چٲنۍ مالٕچ پیٚیہِ ضروٗرت، چون مال گژھِ آسُن حٲضِر۔ ییٚلہِ مےٚ چانہِ زُوٕچ پیٚیہِ ضروٗرت، چون زُو گژھِ آسُن پیشکش در دربارِ حضرتِ جل شانہ جل ذکرہ۔ سٲیلن کوٚر سوال، دوٚپُن، "بہٕ حظ چھُس جنت زینُن یا رسول اللہ صلی اللہ علیہ وسلم۔" کیٛاہ فرموہس؟ فرموہس، "میانہِ یارٕ، اکھ کٔرۍ زِ رۄبس عبادت، بیٚیہِ کر فرض نماز پوٗرٕ، بیٚیہِ کر سا فرض زکوٰۃ ادا۔" اور ژوٗرِم چیٖز کیٛاہ فرمووُس محمد رسول اللہ صلی اللہ علیہ وسلم؟ "وتصوم رمضان۔" ماہِ رمضانٕچ فضیلت، ماہِ رمضانٕچ عظمت، ابو ہریرہ کرن بیان رضی اللہ تعالیٰ عنہ، بیان کوٚرُس رسول اکرمن صلی اللہ علیہ وسلم۔ اے میانہِ یارٕ، یِمن چیٖزن کٔرزِ رٲچھ، یِمن چیٖزن پٮ۪ٹھ بن عمل کرن وول۔ سائل گوٚو کھڑا، دوٚپُن، "یِمن پٮ۪ٹھ کر عمل یا رسول اللہ صلی اللہ علیہ وسلم۔" عمل کرنہٕ کہِ باوجوٗد اتھ پٮ۪ٹھ کر عمل، نہ ہُرراوس تہٕ نہ چھٔنراوس یا رسول اللہ صلی اللہ علیہ وسلم۔ دوٚپُن، نہ ہُرراوس تہٕ نہ چھٔنراوس یا رسول اللہ صلی اللہ علیہ وسلم۔ بیان کوٚر رسول اکرمن صلی اللہ علیہ وسلم۔ ییٚلہِ یہِ صاحب درٛاو، بیان فرمووُکھ، اے میانیو صحابو، من سرہ ان ینظر الی رجل من اہل الجنہ، اگر تۄہہِ اندر کٲنٛسہِ اہلِ جنتیو اندر چھُ شخص وٕچھُن، اگر تۄہہِ تہِ کٲنٛسہِ چھُ جنتی شخص وٕچھُن، اے میانیو صحابو، فلینظر الی ھذا۔ تیٚلہِ وٕچھُن یہِ شخص، ییٚمۍ یہِ گارنٹی دِژ، ییٚمۍ یہِ ووٚن، دوٚپُن، نہ ہُرراوس تہٕ نہ چھٔنراوس یا رسول اللہ۔ ماہِ رمضانٕچ عظمت کیٛاہ کٔر بیان محمد رسول اللہ صلی اللہ علیہ وسلم۔ صحیح بخاری تہِ گواہ، صحیح مسلم تہِ گواہ۔ حضرت سہل بن سعد کرن بیان رضی اللہ تعالیٰ عنہ، دپان، ان فی الجنۃ یقال لہ الریان۔ بیان کوٚر عظمت وٲلۍ پیغمبر محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم۔ فرمووُکھ، بے شک چھُ جنتس اندر اکھ دروازٕ، یتھ دروازس چھِ ونان باب الریان۔ یہِ کُس کران بیان؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ يدخله منه الصائمون يوم القيامة۔ امہِ دروازٕ کِنۍ گژھن روزِ قیامت کہِ دۄہ جنتس۔ بس ماہِ رمضان چھُ روزے یوت تھاون وٲلۍ میانیو صحابو۔ ماہِ رمضانٕچ عظمت، ماہِ رمضانٕچ فضیلت، ماہِ رمضانٕچ افادیت کیٛاہ چھِ؟ لا يدخل منه أحد غيرهما۔ بدل کانٛہہ گژھِ نہٕ امہِ جنت کہِ دروازٕ کِنۍ دٲخل، یُس یہِ باب الریان چھُ، اکھ دروازٕ جنتس خصوصاً آمُت کہندِ خٲطرٕ بناونہٕ۔ بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم۔ یقال، فرمووُکھ، یہِ دروازٕ چھُ ییٚلہِ آلو یی کرنہٕ، أين الصائمون؟ اے ؤنِو، کتہِ چھِ روزدار؟ اے روزٕ تھاون والیو، اے روزٕ درن والیو، اے پنٕنۍ نفسٲنی خوٲہِش اللہ تعالیٰ سٕنٛدِ حُکمہٕ سۭتۍ پننِس پانس نِش پتھ رٹن والیو، اسلامٕچ موٗر دِوَن والیو، ؤلِو، أين الصائمون؟ ؤلِو، کتہِ چھِ روزدار؟ رۄبا، اسہِ تہِ کٔرۍزِ عطا، رۄبا، اسہِ تہِ کٔرۍزِ عطا۔ کیٛازِ گدا آسے صدا بوزُم کریما۔ ماہِ رمضانٕچ کڑی، ماہِ رمضانُک وقت، أسۍ وٕنکٮ۪ن تُہۍ تہٕ بہٕ فاقہٕ، اور فاقہٕ آسنس سۭتۍ عظیٖم رشتس تحت جمع، عظیٖم مقصد یتھ مجلسہِ اندر۔ گدا آسے صدا بوزُم کریما، مُدا سوزُم خداوندِ رحیما۔ رۄبا، از سوز بیمارن شفا، از سوز بیمارن شفا۔ رۄبا، از کر سانٮ۪ن بیمارن شفا، حٲضِر بیمارن شفا، لۄکٹٮ۪ن بیمارن شفا، بڑٮ۪ن بیمارن شفا، کُڑِر بیمارن شفا، ہسپتال کٮ۪ن بیمارن شفا۔ کیٛازِ أسۍ چھِنہٕ ییٚمہِ ورٲے بدل کُنہِ جایہِ گژھان۔ مےٚ چٲنی برٛاتھ سٲیِل چھُس برس تل۔ بہٕ بیمار چھُس چانے دربار، بہٕ عیب دار چھُس چانے دربار، مےٚ خطا کار چھُس چانے دربار، بہٕ قرض دار چھُس چانے دربار، بہٕ پتھر پیومُت چھُس چانے دربار، بہٕ ییٚمہِ دربار ورٲے بدل کُنہِ جایہِ چھُس نہٕ گژھان۔ اَسہِ چھُ پھہلومُت پنُن دامن، أسۍ چھِ ترٛاوان پنُن ڈٮ۪کہٕ، مگر چانہِ دربار ورٲے نہٕ بدل کُنہِ جایہِ۔ مےٚ چٲنی برٛاتھ سٲیِل چھُس برس تل۔ کیٛاہ ہٮ۪تھ دِتم از دادٮ۪ن دوا، مُشکِل کرُم حل۔ دِتم از دادٮ۪ن دوا، مُشکِل کرُم حل۔ ییٚمہِ دربارٕچ چھِ اَسہِ پتہ، چھُ مالا مال دریاے رحمتُک پوٗر۔ از کیٛاہ چھِ چانٮ۪ن خزانن کمی؟ از کیٛاہ چھِ چٲنِس رحمتس کمی؟ از کیٛاہ چھِ چٲنِس غفرانس کمی؟ از کیٛاہ چھِ چٲنِس دِنس کمی؟ عرشہِ والیا، چھُ مالا مال دریاے رحمتُک پوٗر۔ ژٕ کٔرۍزِ از کرم مرحوم مغفور۔ یِم چھِ عظیٖم دۄہ، یِمن دۄہن اندر اوس کمر بستہٕ آسان محمد رسول اللہ صلی اللہ علیہ وسلم۔ أين الصائمون؟ اے لوٗکو، ؤنِو کتہِ چھُ روزدار؟ ؤلِو ییٚمی دروازٕ کِنۍ کرٮ۪کھ دٲخل پروردگار۔ بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم، فيقومون لا يدخل منه أحد غيرهما۔ اور یہِ آسہِ سُہ دۄہ ییٚلہِ یِم کھڑا گژھن، یِمن کرِ دٲخل جنت، امہِ ورٲے گژھِ نہٕ امہِ دروازٕ بدل کانٛہہ جنتس دٲخل۔ میانیو صحابو، فإذا دخلوا أغلق فلم يدخل منه أحد۔ ییٚلہِ سٲری روزدار جنتس دٲخل گژھن باب الریان کِنۍ، ییٚلہِ سٲری گژھن دٲخل جنت اور جنتس دٲخل گژھنہٕ پتہٕ کرِ یہِ دروازٕ بند حضرت اللہ۔ بہرحال، ماہِ رمضانٕچ عظمت، یا ایھا الذین آمنوا کتب علیکم الصیام کما کتب علی الذین من قبلکم لعلکم تتقون۔ یہِ چھُ ماہِ رمضان۔ یہِ کیٛاہ چھُ اَسہِ نِش تقاضہٕ کران؟ رۄب فرماوان، نہ چھُ یہِ حظ، یہِ چھُ ماہِ رمضان فرض کوٚرمُت ژےٚ، یِم پٔتِم لُکھ ٲسی، یِتھ کٲٹھۍ تِمن، تِتھَے کٲٹھۍ ژےٚ۔ اور اَتٮ۪ن کیٛاہ چھُ مُراد؟ لعلکم تتقون۔ یہِ گوٚو اکھ گوٲہی۔ بیٚیہِ چھُ رۄب فرماوان، دَپان، ییٚلہِ ژٕ ماز چھُکھ قۄربان جانورس چھُکھ کھش کران، یہِ حظ قرآن کران بیان، نہ چھُ مےٚ چانہِ قۄربان امہِ جانور سُنٛد ماز واتان، اور ولا دماؤکم، نہ چھُ مےٚ أمۍ سُنٛد خوٗن واتان، ولکن ینالہ التقوی منکم، مےٚ نِش چھُ واتان، سُہ گوٚو چانہِ دِلُک تقوی۔ رۄب چھُ یی اَسہِ نِش ژھانڈان، اَوَے چھُ تقواہَس معنی بچُن۔ رۄب فرماوان، ژٕ بٔنۍ زِ بچن وول۔ گۄڈٕ چھُ بچُن، اَدٕ بنہِ نٮ۪مٲزۍ اِنسان۔ صحیح چھا کِنہٕ نہ؟ ییٚلہِ اِنسان گۄڈٕ بچہِ، تیٚلی بنہِ نٮ۪مٲزۍ۔ ییٚلہِ اِنسان گۄڈٕ سوٗد کھٮ۪نہٕ نِش بچہِ، تیٚلی بنہِ یہِ رُت آفیسر، بنیا؟ ییٚلہِ نہٕ یہِ بچی، اَوَے رۄب فرماوان، مےٚ چھُ غرض ژٕ گژھکھ بچُن، باقٕے چھُنہٕ مےٚ بدل کانٛہہ مُدعا تہٕ مقصد، ژٕ گژھکھ بچُن۔ یہِ کرن بیان ذات ذوالجلال حضرت اللہ جل شانہ جل ذکرہ، اور اَمے خٲطرٕ چھُ یہِ رٮ۪تھ ژےٚ پٮ۪ٹھ سایہِ فِگن کوٚرمُت ذاتِ پاکہِ حضرت جل شانہ جل ذکرہ، فمن شہد منکم الشہر فلیصمہ۔ رۄب فرماوان در سورۃ البقرہ، ییٚلہِ ہا یہِ رٮ۪تھ لبٮ۪کھ، فمن شہد منکم الشہر، یُس تۄہہِ اندر یہِ رٮ۪تھ لبہِ، اسہِ لوٚب تہٕ دِیِن اسہِ ہمت تہٕ ہٮ۪کتھ پروردگار، دِیِن یتھ استقبال کرنُک توفیق پروردگار پننیو عملو سۭتۍ، اور اسہِ بنٲیِن تقوی گزار تہٕ تقوی شعار حضرت اللہ جل شانہ جل ذکرہ، فمن شہد منکم الشہر فلیصمہ۔ ییٚلہِ ہا تُہۍ یہِ ماہِ رمضان ٲسِو لبان، اتھ اندر ٲسۍزیو روزان روزدار، روزدار ٲسۍزیو روزان، کیازِ ییٚلہِ ژٕ روزدار بنکھ اتھ اندر روزن وول، اللہ تعالیٰ چھُ فرماوان، یہِ عمل ہا چھےٚ میانہِ خٲطرٕ اور ان گِنت ہا کری عطا حضرت رب العالمین جل شانہ جل ذکرہ۔ مگر أسۍ بنییا ماہِ رمضانس روزدار روزن وٲلۍ؟ بنییا؟ فارملٹی چھِ پوٗرٕ کران آز مُسلمان، روزدار روزان، پتہٕ نہٕ حرام کامہِ تراوان۔ یوٗت چھُ عقلہِ ہُنٛد فقدان، یوٗت چھُ عقلہِ ہُنٛد فقدان۔ أسۍ چھِ طلوع فجرٕ پٮ۪ٹھ غروب آفتابس تام حلال چیٖز بنٛد کرنٲومٕتۍ رۄبِ کایناتن۔ چوٗنٛکہِ ییٚتٮ۪ن چھُ عٲلِم بِہِتھ، اتھ چھِ اصطلاحی معنی، شرعی معنی۔ یُس یہِ صوم چھُ، سُہ گوٚو یہِ حظ یہِ ماہِ رمضانس اندر طلوع فجرٕ پٮ۪ٹھ غروب آفتابس تام روزدر روزُن۔ اگرچہ لغوی معنی امیُک چھُ رُکُن، رُکنا، اور اصطلاحی تعریف چھِ امِچ، سۄ گٔے یہِ چیٖز زِ صبحٕکہِ فجرٕ نمازِ پٮ۪ٹھ غروب آفتابس تام روزدر روزُن۔ اللہ اکبر۔ ژےٚ پٮ۪ٹھ چٲنۍ خاندارِنۍ حلال، ژےٚ پٮ۪ٹھ دۄہٕچ چاے چیٚنۍ حلال، ژےٚ پٮ۪ٹھ بتہٕ کھیوٚن حلال، یہِ حلال چھُے بنٛد کرناوان پروردگار۔ مگر ییٚمہِ ساتہٕ ژٕ نیران چھُکھ، ژٕ چھُکھ نہٕ اَپزِس کران پرہیز۔ ییٚلہِ ژٕ نیران چھُکھ، ژٕ چھُکھ نہٕ تَمہِ ساتہٕ پتہٕ باقٕے چیٖز، بدعت تہٕ خرافات، پننٮ۪ن أچھن پردٕ کران، پنُن دِل تھاوان روزدار، پننیو اتھو روزدٲری ہاوان۔ ہاوان چھُکھا؟ اوے اوس سلفن یہِ طریٖقہ کار، اوے ٲسۍ تِم روزدر روزان، تِم ٲسۍ نفلی تہِ روزان، تِم ٲسۍ فرضی تہِ برابر کران۔ اور مگر ژےٚ تہٕ بہٕ چھِ بدل کمن تام چیٖزن اندر آوریمٕتۍ۔ اوے اوس تِمن امہِ چیٖزُک احساس زِ أسۍ چھِ عمل کران، مگر یہِ عمل گژھِ قبوٗل۔ یُس یہِ دۄہس روزدر روزان، سُہ چھُنہٕ عیالس، کالچن چھُ سورُے عیال نٹان آسان تہنٛدِ سۭتۍ، دپان، "فلٲنِس روزدر، اگر نہٕ پھیٖرِن پلیٹ جلدی ووت تہٕ یہِ کرِ شاید سورُے گرِ مِلیا میٹھ۔ مےٚ اگر نہٕ مٲلِس گوس، بٲیِس گوس فلٲنۍ جایہِ دُکانس پٮ۪ٹھ بٕتھِ بیگ تُلنہِ، اللہ تعالیٰ چھُ بہتر زانان مےٚ دِیا افطار کرنہٕ کِنہٕ نہ دِیا۔" أسۍ چھِ ہٲبتن رٔٹمٕتۍ اور اَسہِ چھَنہٕ حقیٖقی پتہ روزدٔری کیٛاہ گٔے، روزدٲری گٔیے جہل ترٛاوُن۔ سنن ابو داؤد، سنن ابن ماجہ اور صحیح بخاری کتاب الصوم چھِ گواہ زِ یِمے چیٖز ترٛاوٕنۍ، حلال کرنووُکھ بنٛد رۄبِ کائناتن۔ وجہ اوس، یہِ چھُے ژےٚ اکھ سیلبس اکھ، اکھ رٮ۪تھ اکھ، کہن رٮ۪تن چھُ یہِ گایڈنس کران، ژٕ کِتھ پٲٹھۍ بنکھ عملی کردار ہاون وول در دربارِ حضرتِ۔ مگر آز نہٕ فرضی روزن تہِ، یہِ حظ یہِ ژٕ تہٕ بہٕ رٕتۍ پٲٹھۍ استقبال کرنہٕ خٲطرٕ تیار چھا؟ کٕہٕنۍ چھُنہٕ تیار، یہِ ٲسۍ تِمے صاحب تیار، یِمن اندر خلیفہ ثانی اوس حضرت عمر رضی اللہ تعالیٰ عنہ۔ اور ییٚمہِ ساتہٕ تِم پننہِ علاقہٕ اندر، مدینہ اندر نیران، پنُن سفر ہٮ۪تھ، پنُن پڑاو ہٮ۪تھ، بیٚیہِ کُنہِ علاقس اندر، صحرا چہِ جایہِ أکِس جایہِ واتان، جنگلس اندر، پہاڑی ایریاہن اندر واتان، پنُن کھٮ۪ن چٮ۪نُک سامان پتھر تراوان اور کھٮ۪ن چٮ۪نُک سامان پتھر تراوان، پتھر ترٲیِتھ امہِ پتن تناول ہٮ۪وان کرُن۔ مگر صاحبس أکۍ سُنٛد چھُ اپٲرۍ گُزر گژھان، صاحبس أکۍ سُنٛد چھُ اپٲرۍ گُزر گژھان، یُس پۄہل چھُ امہِ وقتُک، یُس امہِ وقتُک پۄہل چھُ، یہِ چھُ جبہٕ رچھان، یہِ چھُ ژھاوجہِ رچھان۔ دوٚپنس، اے اپٲرۍ نیرن والیا، ول کر ژٕ تہِ اسہِ سۭتۍ تناول۔ مگر یہِ گوٚو یورٕ ونان، دوٚپنس، انی صائم، بہٕ چھُس روزدار۔ یہِ چھُ غٲر رمضان، یہِ چھُ غٲر رمضان حظ، یہِ چھُ غٲر رمضان، یتھ اندر روزٕ ٲسۍ تھاوان یِم سٲنۍ سلف۔ کمہِ خٲطرٕ؟ اسہِ گٔژھ خشیت گژھٕنۍ دلس اندر، اسہِ گوٚژھ تقویٰ گژھُن۔ کیازِ صحیح بخاری کتاب النکاح چھِ گواہ، انی لاخشاکم للہ واتقاکم لہ۔ فرمووُکھ، تۄہہِ ساروی اندر چھُ تقویٰ گُزار تہٕ خشیت تھاون وول جناب محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم۔ اور کیٛاہ؟ دوٚپُن، بہٕ حظ چھُس روزدار۔ دوٚپُکھ، نہ، یہِ چھُ روزدار، مگر أمِس پیٚیہِ سوال ہنا کرنی، یہِ روزدار چھُ، یہِ کتھ بُنیادس پٮ۪ٹھ چھُ روزدار؟ امتحان کرہوس، ایگزام کرہوس، ایگزام آو کرنہٕ۔ دوٚپُس، ژےٚ چھُے یہِ جب، امہِ منٛز دِتہٕ اکھ تیوٗرا، اکھ ژھاوجا، أسۍ مارہون، أسۍ دِمہوے پونٛسہٕ۔ دوٚپنس، ہے، بہٕ چھُسو نہٕ ییٚمیُک حقیٖقی مٲلِک، بہٕ چھُس ییٚمیُک مٔزوٗر۔ رۄب کٔرِن مٔزوٗر طبقس برکت، رۄب کٔرِن مُلٲزِم پیشن برکت، رۄب کٔرِن تاجرن یٲری، رۄب کٔرِن ییٚمہِ مجلس ہٕنٛدٮ۪ن تمام زعماہن حفاظت۔ آمین یا رب العالمین۔ دوٚپنس، اچھا، أسۍ دِمہوے ژےٚ ماز تہٕ بیٚیہِ دِمہوے قۭمتھ۔ دوٚپنس، بہٕ چھُسے نہٕ ییٚمیُک حقیٖقی مٲلِک۔ دوٚپنس، ہے، یہِ ونن والا، اگر بہٕ أمِس حقیٖقی مٲلِک چھُس نہٕ بہٕ ییٚمیُک۔ دوٚپنس، اگر ژٕ اَسہِ دِکھ، تٔمِس دَپ، دَپُس، تٔمِس پیوٚو ہوٗن یا تٔمِس گوٚو کانٛہہ وکان، سُہ کھیوٚو کٲنٛسہِ بلاے۔ دوٚپنس، ہے، یہِ ونن والیا تہِ ہٮ۪کہٕ نہٕ ؤنِتھ، کیٛازِ پٮ۪ٹھٕ کنۍ چھُ وٕچھن وول حضرت عین اللہ، وٕچھن وول چھُ ذات ذوالجلال حضرت اللہ جل شانہ جل ذکرہ۔ دوٚپنس، وٕچھن وول چھُ پروردگار۔ ییٚلہِ أمۍ یہِ کردار لوٚب، ییٚلہِ أمۍ یہِ گُفتار لوٚب، یہِ جب تہِ دیُت أمسٕے عمر رضی اللہ تعالیٰ عنہ وار۔ دوٚپنس، وۄنۍ نہٕ ژٕ امہِ جبُک مۄہنوٕے یوت، وۄنۍ نہٕ ژٕ امہِ رعایتُک مۄہنوٕے یوت، بلکہِ گژھ، یہِ جب تہِ گوٚوُے ژےٚ تہٕ بیٚیہِ چھُکھ مٲلِک امیُک تہِ وۄنۍ ژٕے۔ یہِ اوس نا رۄب سُنٛد وعدٕ ماہِ رمضانس اندر حظ، ومن یتق اللہ یجعل لہ مخرجا ویرزقہ من حیث لا یحتسب۔ رۄب دِیِن وننس سۭتۍ سۭتۍ، بوزنس سۭتۍ سۭتۍ عمل کرنُک توفیق۔ عظمت رمضان، یا ایھا الذین آمنوا کتب علیکم الصیام کما کتب علی الذین من قبلکم لعلکم تتقون۔ رۄبس کر زارٕ پار، رۄب از کر سٲنۍ ہم تہٕ غم دوٗر، سانہِ پریشٲنی کر دوٗر۔ رۄبا سٲنۍ ساروٕے خطا کر معاف، لۄکٕٹۍ گۄناہ کر معاف، بٔڑۍ گۄناہ کر معاف۔ العرش مجید کہِ آگاہ أسۍ چھِ زارٕ پار کران، از کر سٲنۍ ہم تہٕ غم دوٗر، از کر سانہِ پریشٲنی دوٗر۔ رب العالمینہ، یِمن یِم بیمار تِمن کر شفا۔ اور یتھ یارِ پوٗرِس اندر چھُس بہٕ عظیٖم ٹایمس، واریاہس کالس ووٚتھمُت بیوٗٹھمُت، ییٚتہِ چھِ مےٚ پرورش سپٕزمٕژ۔ اللہ تعالیٰ کٔرِن یہِ حظ یہِ تمامن ییٚتہِ یٲری اور یتھ مجلسہِ اندر یِم مےٚ پنٕنۍ گرامی قدر چھِ، محترم عبدالرقیب ملک صٲب، یِم پٔتمیو کینٛژو ؤریو پٮ۪ٹھ چھِ بیمار، رۄب کٔرِن یِمن شفایہِ کاملہ، رۄب کٔرِن یِمن شفایہِ عاجلہ، یِہنٛدٮ۪ن گرٕ والٮ۪ن تہِ ہٲیِن بہار پروردگار۔ اور اللہ تعالیٰ ہس کرو زارٕ پار، رب العالمینہ، ییٚتہِ ییٚتہِ چھِ عٲلمٕے یوت، ییٚتہِ کیٛاہ واز پرٕ بہٕ؟ ییٚتہِ شیخ مزمل رشید ملک المدنی ہی عٲلم آسن، محمد عبداللہ ڈار صٲبس ہی عٲلم آسن، بلال احمد ملک السلفی حفظہ اللہ ہی عٲلم آسن۔ یہِ گٔے میٲنۍ توہیٖن یوت یِنۍ۔ مےٚ ٲس گرِ پٮ۪ٹھَے زنٛگن نٹھ زِ وۄنۍ گوٚژھ نہٕ مےٚ کُنہِ جایہِ غلط گژھُن۔ بالکل سون حامی تہٕ ناصر چھُ حضرت رب العالمین جل شانہ جل ذکرہ۔ رب کٔرنو تۄہہِ خیر عطا، بلٲہی عطا، کامیٲبی تہٕ کامرٲنی کٔرنو عطا۔ اور ییٚمہِ مجلسہِ ہٕنٛدِ طرفہٕ چھُس بہٕ یہِ حظ یہِ سارنٕے مُسلمانن یہِ گُزٲرِش کران زِ یہِ حظ یہِ یُس اَسہِ اثریہ چھُ، دارالعلوم الاثریہ پاری گام، یہِ حظ یہِ وٕنکٮ۪ن الحمدللہ یتھ وٕنکٮ۪ن واریاہ زیادٕ افٲدیت چھِ، یِم واریاہ زیادٕ کارکردگی چھِ ہٲومٕژ اور ییٚمِکۍ پرنسپل وٕنکٮ۪ن اسلام آبادس اندر مرکز کیفان للعلوم الشرعیہ ہس اندر چھِ، اَمِکُے یہِ حظ یہِ سٹوڈنٹ یُس وٕنکٮ۪ن تتہِ وۄستاد چھُ اور دارالعلوم محمدیہ منٛزگام یُس تمیُک پرنسپل چھُ، سُہ چھُ امے دارالعلومُک شاخ۔ اتھ بٔنۍزیو یہِ حظ یہِ تعاونوا علی البر والتقوی ولا تعاونوا علی الاثم والعدوان۔ اتھ اندر بٔنۍزیو معاون و مددگار۔ رب کٔرنو تۄہہِ تہِ خیر عطا، رب کٔرِن اسہِ تہِ خیر عطا، رب کٔرِن بلٲہی عطا۔ اور ییٚمہِ یارِ پورِ کہِ طرفہٕ چھُ مےٚ اُستاد روٗدمٕتۍ، یہِ حظ یہِ محترم بلال احمد ملک صٲب، ابتدٲیی ایامن اندر، ابتدٲیی پڑھاے اندر، چوٗنٛکہِ بہٕ ونہٕ ییٚتٮ۪ن قرآنِ مجیٖد تہِ چھُس بہٕ تٔمی اننومُت، ییٚمہِ ساتہٕ مےٚ قرآن لوگ پرُن۔ اللہ تعالیٰ کٔرِن تِمن تہِ خیر عطا، تِمن تہِ کٔرِن بلٲہی عطا، تۄہہِ تہِ کٔرِن پننِس رحم و کرمس اندر جاے حضرت رب العالمین۔ وننس دپنس اندر آسہِ مےٚ کمزورس کُنہِ جایہِ کوتٲہی کمزوری روٗزمٕژ، تتھ کٔرۍزیو ہم درگُزر، درگُزر کٔرنو حضرت اللہ۔ وآخر دعوانا ان الحمد للہ رب العالمین۔ 1-2 منٹ اگر لیٹ آسن گٔمٕتۍ، یہِ حظ یہِ شیڈوٗلس پٮ۪ٹھ اوس 5:40 تام برابر، تہٕ رب کٔرنو تۄہہِ تہِ خیر، رب کٔرِن اسہِ تہِ خیر۔